مخارجہم، التماس دعا۔ محبوب باو شاید سایف اللہ۔ علی محمد، علی محمد، علی محمد۔ علی محمد پران اکھ۔ عالم پادشاہ۔ کاجراس دعوادار یِم ٲسۍ۔ تُہنٛدِ فولاد بازو برہان تہِ گُنار چھکان اجدادم کم کم آے۔ تُہنٛدِ فولاد بازو برہان تہِ گُنار چھکان اجدادم کم کم آے۔ تُہنٛدِ فولاد بازو برہان تہِ گُنار چھکان اجدادم کم کم آے۔ اکھ تان تُہنٛز تیغ و تابدار عدم رٹن گار۔ پٮ۪ٹھ صلوات۔ اللهم صل على محمد وآل محمد۔ باو شاہ یداللہ۔ کتھو ورٲے، کتھو ورٲے زیوٗن دۄہ۔ باو شاہ یداللہ سیف اللہ پادشاہ عالم۔ ؤلِو بہٕ ہسا ونو مدح امیر المومنین علیہ السلام۔ امیر المومنین یُس پانہٕ یداللہ اور سیف اللہ، یہِ سیف اللہ ونہٕ برونٛٹھ کُن مضموٗنس۔ پادشاہ عالم، عالمہٕ کِس پادشاہ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ مدح چھُ ونان مصنفس۔ اما مضموٗنس چھُ ناو تیغ۔ مضموٗنہِ ذوالفقار۔ شمشیر۔ ذوالفقار۔ مضموٗنہِ شمشیر گٔے انشاءاللہ پروردگار عالم تھٲوِن تِہُنٛد سایہِ تہِ موٗجوٗب خۄجن ہٕنٛز۔ یتھ چھُ ونان مضموٗنہِ تیغ، یعنی مضموٗنہِ ذوالفقار۔ یہِ چھُ آمٕژ وننہٕ بٔلۍ کٮ۪ن پیٖرن، مرحوٗم سید محسن رضوی، یِم میٲنۍ بڑٕ بٔڈۍ بب ٲسۍ۔ میون بٔڈۍ بب گٔیو سید حسین رضوی۔ تٔمۍ سُنٛد فرزند گوٚو ذاکر سید علی رضوی۔ پروردگار عالم تھٲوِن تٔمۍ سُنٛد سایہِ موٗجوٗد، حاضریٖنن ہُنٛد سایہِ موٗجوٗد۔ یہِ چھُ آمٕژ تِمنٕے وننہٕ۔ اتھ تیغہِ ٲس اکھ خصوٗصیت ذوالفقارِ، سارنٕے تلوارن نہٕ کینٛہہ۔ اتھ ذوالفقارِ ٲس اکھ خصوٗصیت، ییٚمِس تہِ بغضِ امیر المومنین علیہ الصلوۃ والسلام۔ یہِ ذوالفقار چھُ شِکار کران، یعنی سر ژٹان۔ اگر طوٗلس منٛز وار آسہِ ہا یا عرضس منٛز وار، دۄیہِ قٕسمٕکۍ وار آسان۔ طوٗل گوٚو یِتھ پٲٹھۍ یُس وار آسہِ ہا، یُس مرحبس لوے علی مرتضیٰ علیہ السلام۔ بیٛاکھ گوٚو عرضُک وار، یُس یتھ شکلہِ منٛز اوس آسان۔ یِم ٲسۍ دۄیہِ قٕسمہِ وار آسان۔ یِتھ پٲٹھۍ آسہِ ہا، برابر ٲسۍ زٕ حصہٕ آسان۔ ییٚمہِ اَندٕ اگر 50 کِلوٗ اوس، ییٚمہِ اَندٕ اوس نہٕ 50 کِلوٗ تہٕ 1 گرام آسان کِہیٖنۍ۔ یعنی اتھ منٛز تہِ اوس تمیٖز۔ ییٚمہِ اَندٕ اگر 70 کِلوٗ پیٚیہِ ہا، ییٚمہِ اَندٕ تہِ اوس برابر 70 کِلوٗ آسان۔ چاہے طوٗلس منٛز اوسا وار یا عرضس منٛز اوسا وار۔ دوٚیِم خصوٗصیت ٲس یہِ، ییٚمِس تہِ بغضِ امیر المومنین علیہ الصلوۃ والسلام، یہِ ذوالفقار ییٚلہِ شِکار ٲس کران، أمِس ذوالفقارِ منٛز اوس نار گژھان ظٲہِر، ییٚمہِ نارٕ سۭتۍ سُہ دزان اوس، پتہٕ اوس دٔزِتھ ہرِتھ پٮ۪وان پتھر۔ اللهم صل على محمد وآل محمد۔ اژدہا دمے، ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز شخص اکھ آو، یا نبی اللہ، حضرت موسیٰ علیہ السلامس بخش پروردگار عالمن عصا۔ ییٚمہِ ساتہٕ یژھان اوس، تَمہِ ساتہٕ اوس یہِ عصا زیٹھان۔ ییٚمہِ ساتہٕ یژھان اوس، تَمہِ ساتہٕ اوس ژھۄٹان۔ غرض کہِ ییٚمہِ ساتہٕ تیٖر کھیوٚل ہٮ۪تھ اوس نیران حضرت موسیٰ علیہ السلام، پتہٕ اوس یِمن پن کھٮ۪وان۔ کٕمن؟ تیٖرن۔ اگر پنہٕ لوٚنٛگ کانٛہہ تھوٚد اوس آسان، عصا ما واتہِ ہا؟ پروردگار عالمن بخش عظمت، یہِ عصا اوس زیٹھان۔ پتہٕ ییٚلہِ زیٹھان اوس، یہِ اوس دٕنن دِوان اتھ لنجہِ، پتہٕ اوس یِم پن کھٮ۪وان یِم تیٖر۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ نِش چھا کانٛہہ یُتھ معجزٕ؟ وقت اکھ دیُت جنگِ احد رسول اکرم صلی اللہ علیہ وآلہ وسلم أمِس شخصس۔ دپان ییٚلہِ سُہ وقت ووت، یہِ شخص ووت اتھ میدانس منٛز، اتھ پہاڑس نِش ییٚلہِ ووت، دٔچھُن کٔرٕن نظر، اتہِ وُچھُن علی مرتضیٰ علیہ السلام۔ کھووُر کٔرٕن نظر، اتہِ وُچھُن علی مرتضیٰ علیہ السلام۔ جنوب، شمال، مشرق، یپٲرۍ یپٲرۍ أمۍ نظر ترٲو، تپٲرۍ تپٲرۍ چھُ وُچھان یہِ علی مرتضیٰ علیہ۔ علی مرتضیٰ کٔژ چھِ؟ اکھ۔ یہِ کیٛاہ چھُ وُچھان؟ یپٲرۍ یپٲرۍ نظر، تپٲرۍ تپٲرۍ علی مرتضیٰ علیہ السلام۔ بیٚیہِ کیٛاہ وُچھُن؟ اگر وُچھُن یہِ کُفار دوٗر، یہِ ذوالفقار تہِ وُچھُن زیٹھان۔ زالہِ اکھ تان تُہنٛز تیغہٕ تابدار عدم رٹن گاے۔ قرآن شیرِ خدا دم بدم ہیوان۔ دم بدم۔ شمشیر تُہنٛز جوہر۔ شب بیدار روز کران شب روز کران شب کینٛہہ دَپان اوٚتام اوس ٹھیٖک، کینٛہہ دَپان یِہوٚے چھُ ٹھیٖک۔ یہِ چھِ حظ ٹھیٖک؟ اَکھ صلوات حظ سوزو۔ بیتاب صبح مسا کمہِ دمہٕ مرتبہٕ تُہُنٛد۔ دیگاہ در نیام ہٮ۪تھ دمہٕ زن شُر زٕ شیٖران۔ بیتاب صبح مسا۔ گۄڈٕ ٲس شب بیدار۔ ییٚلہِ جنگس اوس آسان علی مرتضیٰ علیہ الصلوۃ والسلامس گژھُن، یہِ ذوالفقار ٲس شب بیدار آسان۔ یعنی یہِ ٲس نہٕ راتس زۄلہ کران۔ یِم تہِ انسانس منٛز کوالٹی پروردگار عالمن عطا کرِ، تِم کوالٹیز آسہٕ ذوالفقارِ منٛز۔ انسان چھُ چشمو وٕچھان، ذوالفقار تہِ ٲس وٕچھان۔ تُہۍ ؤنِو وۄنۍ کِتھ پٲٹھۍ؟ مالک اشتر ییٚلہِ أکِس جنگس منٛز واریاہ برونٛٹھ گوٚو، مولاہن اوٚن ناد دِتھ۔ دوٚپُس، مالک، نہ چھُکھ دٔچھُن وٕچھان، نہ چھُکھ کھووُر، یُسُے لگان چھُ سُہ چھُہن ؤسلہِ نار کران۔ دوٚپُس، مولا، مےٚ پٮ۪ٹھ کیٛاہ حُکُم چھُ؟ دوٚپنَس، ژےٚ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ حُکُم۔ یۄس یہِ میٛٲنۍ ذوالفقار چھِ، ییٚلہِ أمِس کانٛہہ ضرب چھُ آسان لایُن، گۄڈٕ چھُ 1000 پُشتس پٮ۪ٹھ نظر ترٛاوان۔ اے مالک، میٛٲنۍ ذوالفقار ہا چھِ گۄڈٕ وٕچھان، 1000 پُشتس پٮ۪ٹھ نظر ترٛاوان۔ اگر 1000 پُشتہٕ منٛز اکھ مومن آسہِ دُنیاہس منٛز یِنہٕ وول، یہِ چھُنہٕ تس شِکار کران کِہیٖنۍ۔ بہرحال، دٔلیٖل ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کِہیٖنۍ، کیٛازِ وقت چھُنہٕ تیوٗت کینٛہہ۔ أمۍ ذوالفقار چھُنہٕ عیٖسٲیی کوٚرمُت زٕہٕنۍ تہِ شِکار پننہِ ذوالفقار سۭتۍ، علی مرتضیٰ علیہ السلام۔ أمۍ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز ذوالفقار سۭتۍ چھُنہٕ کٕہٕنۍ تہِ عیٖسٲے مارٕ گوٚمُت أمِس ذوالفقار سۭتۍ۔ توجہ۔ بیتاب صبح مسا، وۄنۍ ٲس یہِ پیاران آسان یہِ ذوالفقار، بیدار، شب بیدار، راتس ٲس آسان ہُشارے۔ کار پھۄلہِ گاہ، بے تاب ٲس آسان، ییٚلہِ گاہ پھۄلہِ ہا، بہٕ گژھٕ ہا تتھ میدانس منٛز، یتھ میدانس منٛز بہٕ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ دستِ مبارکن منٛز آسہٕ ہا۔ پتہٕ ییٚلہِ واتان ٲس میدان، پتہٕ ٲس خطاب کران یہِ ذوالفقار۔ کیٛاہ ٲس؟ ذوالفقار۔ فقار گوٚو فقرُک جمع۔ فقار گوٚو کتھٕ کرنہِ۔ ذوالفقار ٲس کتھٕ کران۔ کیٛاہ کتھ ٲس کران؟ لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطاب ٲس کران لوٗکن، اے لوٗکو، أنِو ایمان، یِیِو دینِ مبینِ اسلام چہِ وتہِ پٮ۪ٹھ، کٔرِو اقرارِ توحید و رسالت۔ اگر ہا اقرار کٔرِو ییٚمہِ ذوالفقار سۭتۍ، نہ گٔژھِو نہٕ تُہۍ مارٕ۔ پٔرِو صلوات۔ پرٛٮ۪تھ جایہِ چھُنہٕ ذوالفقار امہِ دینِ مبینِ اسلام خٲطرٕ چھُنہٕ سرٕے آمٕتۍ ژٹنہٕ کینٛہہ، نہ زیارت ذوالفقار سۭتۍ چھُ لوٗکو ایمان اوٚنمُت۔ یِتھ پٲٹھۍ یِمن عیٖسٲیَن چھُ آسان اینول ڈے لایک کرسمس، چھُ آسان 25 ڈسمبر۔ یُتھُے دۄہا اوس اکھ 24 وُہُر اوس امیر المؤمنین علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ تبلیغ کِس سلسلس منٛز سوٗز رسول خدا صلی اللہ علیہ وآلہ عیٖسٲیی آبٲدی وٲلِس علاقس منٛز۔ ییٚمہِ ساتہٕ ووت، ہر ؤریہِ اوس رٲہِب دِوان اَسہِ درس و تدریس۔ کٕمن؟ عیٖسٲیَن۔ بادشاہ تہِ اوس آسان بِہِتھ، سٲری ٲسۍ آسان بِہِتھ، یہِ عیٖسٲیی قوم۔ یِم تہِ یِمن منٛز آسان چھِ، بڑِ کھۄتہٕ بوٚڑ، لۄکٹہِ کھۄتہٕ لۄکُٹ، تمام ٲسۍ جمع آسان اَتھ مجمعس منٛز۔ بادشاہن کوٚر اعلان حسبِ دستور، یہِ رٲہِب ہسا وۄتھِ، یہِ دی درس۔ رٲہِب ووٚتھ، ییٚلہِ ووٚتھ، یہِ چھُ ہٮ۪وان وَنُن، زبان چھَنہٕ یَلہٕ گژھان۔ ہٮ۪وان چھُ وَنُن، زبان چھَنہٕ یَلہٕ گژھان۔ بادشاہن دوٚپمَس، "رٲہِبا، کیٛاہ دٔلیٖل؟" دوٚپُس، "بادشاہ، مےٚ نَے سَمجھی یِوان، میٛٲنۍ زبانٕے چھَنہٕ آز یَلہٕ گژھان۔" دوٚپنَس، "ژےٚ یوٗتاہ علم چھُے، ژٕ ہٮ۪کَکھ نا پننہِ علمہٕ سۭتۍ پہچٲنِتھ کیٛاہ وجہ چھُ؟" یہِ کٔمِس خٲطرٕ بَنیو چیلنج؟ أمِس رٲہِبَس خٲطرٕ۔ رٲہِبَن کٔر سٲرسٕے مجمعس پٮ۪ٹھ نظر۔ ییٚلہِ نظر کٔر، دوٚپنَس، "بادشاہ، ہُہ جوان چھُ سبب، میٛٲنۍ زبان ہیٚکہِ نہٕ یَلہٕ گٔژھِتھ۔ اگر یہِ جوان اَتَس نیرِ، بہٕ ہٮ۪کہٕ پَنُن کلام کٔرِتھ۔" دَپان، یہِ جوان آو بُلاونہٕ۔ بادشاہن دوٚپمَس، "ناو کیٛاہ چھُ؟" دوٚپُس، "مےٚ چھُ ناو اِلیا۔ مےٚ چھُ ناو اِلیا۔" یہِ ووٚتھُس، کُس؟ یہِ رٲہِب۔ دوٚپُس، "مےٚ چھُ پوٚرمُت۔" کَتھ منٛز؟ "مےٚ چھُ پوٚرمُت بایبلس منٛز، انجیلس منٛز۔ مےٚ حظ چھُ پوٚرمُت انجیلس منٛز یہِ اِلیا، سُہ ہسا آسہِ محمد، احمد سُنٛد جانشیٖن۔ انجیلس منٛز چھُ اسمِ علی مرتضیٰ اِلیا، رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد اسمِ مبارک احمد۔ کیٛاہ ژٕ ما چھُکھ سُے اِلیا، احمد سُنٛد جانشیٖن؟" دوٚپُس، "آ، بہٕ چھُس سُے اِلیا، رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد جانشیٖن۔" دوٚپُس، "مےٚ ہسا چھُ پوٚرمُت انجیلس منٛز، سُہ ہسا آسہِ اعلیٰ پایُک روحانی عالمِ دیٖن۔ اے اِلیا، کیٛاہ بہٕ ہٮ۪کا ژےٚ 100 سوال کٔرِتھ؟" دوٚپمَس، "اے رٲہِب، پرٛژھ، تورات منٛز پرٛژھکھا، زبوٗر منٛز پرٛژھکھا کِنہٕ انجیل منٛز پرٛژھکھ؟" دوٚپنَس، "بہٕ کرے انجیلٕکۍ 100 سوال۔" علی مرتضیٰ علیہ الصلوۃ والسلام چھُ تیار۔ دوٚپنَس، اے اِلیا، سُہ اکھ کیٛاہ یتھ نہٕ زٕ کِہیٖنۍ؟ تِم زٕ کیٛاہ یتھ نہٕ ترٛےٚ کِہیٖنۍ؟ تِم ترٛےٚ کیٛاہ یتھ نہٕ ژور کِہیٖنۍ؟ سُہ 12 کیٛاہ یتھ نہٕ 13 کِہیٖنۍ؟ سُہ 14 کیٛاہ یتھ نہٕ 15 کِہیٖنۍ؟ سُہ 90 کیٛاہ یتھ نہٕ 91 کِہیٖنۍ؟ سُہ 99 کیٛاہ یتھ نہٕ 100 کِہیٖنۍ؟ سُہ 100 کیٛاہ یتھ نہٕ 101؟ یِمے 100 سوال کٔرمَس علی مرتضیٰ علیہ السلام۔ اے رٲہِب، سُہ اکھ ہا چھُ پروردگار، تس نہ چھُنہٕ دوٚیِم شریٖک۔ سُہ دۄہ ہا چھُ، تِم زٕ ہا چھِ دۄہ تہٕ راتھ، یتھ نہٕ ترٛیٚیِم چھُ۔ یہِ تِم ترٛےٚ چھِ ترٛےٚ طلاق، ہے ژوٗرِم طلاق نہ چھُنہٕ کُنہِ تہِ شرعس منٛز کِہیٖنۍ۔ تِم ژور چھِ اربعہِ عناصر، یِمو سۭتۍ حضرت آدم آو خلق کرنہٕ، نار، ہوا، میٚژ تہٕ آب۔ پکان چھُ، پکان چھُ، ستھ کیٛاہ، ٲٹھ کیٛاہ، نو کیٛاہ، 10 کیٛاہ، 11 کیٛاہ، 12 کیٛاہ۔ اے اِلیاس، سُہ 12 کیٛاہ یتھ نہٕ 13؟ دوٚپُن، اے رٲہِب، اگر پرکھ پر لا الہ، تِم حظ چھِ 12 حروف۔ اگر پرکھ پر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، ہے، تِم تہِ حظ چھِ 12 حروف۔ ییٚمِس احمد سُنٛد ناو ہیوٚت، تٔمۍ سٕنٛدۍ جانشیٖن تہِ آسنَے 12۔ اللهم صل على محمد وآل محمد۔ 100 سوال کٔرِتھ گژھِ ہا بہٕ یقیٖنی کٲمِل گژھُن۔ کٔمِس؟ رٲہِبس، بادشاہس، اتھ سٲرسٕے کمیونٹی۔ نہ، یوٚتام نہٕ ولی سُنٛد معجزٕ وٕچھان، توٚتام اوس نہٕ یقیٖن گژھان۔ اے اِلیا، مےٚ ہسا چھُ أتھۍ انجیٖلس منٛز پوٚرمُت، یُس یہِ اِلیاس، یہِ صاحبِ ذوالفقار۔ سُہ آسہِ صاحبِ ذوالفقار۔ تواریٖخ لیکھان، علی مرتضیٰ علیہ السلامس ٲس نہٕ سۭتۍ ذوالفقار۔ حضرت فاطمہ زہرا سلام اللہ علیہا روایت کران، بہٕ ہسا ٲسٕس حجرس منٛز بِہِتھ، اکھ دستِ مبارک آو۔ اکھ دستِ مبارک آو، أمۍ نی ذوالفقار۔ حضرت زہرا ٲس زانان یہِ کُس چھُ۔ اَسہِ خٲطرٕ باوان عظمت علی مرتضیٰ علیہ السلام۔ زانان ٲس نا فاطمہ زہرا سلام اللہ علیہا، علی مرتضیٰ کرِ یورٕ سلام، اتھ سلامہِ دِنہٕ نہٕ جواب تہِ کِہیٖنۍ۔ عظمت علی بیان کران حضرت فاطمہ زہرا، بہٕ ہسا ٲسٕس پننِس حجرس منٛز، بہٕ گٔیَس پننِس بابس نِش، بابا، اکھ دستِ مبارک آو، أمۍ نی ذوالفقار۔ دوٚپنَس، کوٗر، بامبرنٕچ چھَنہٕ ضروٗرت، یہِ چھُ بادشاہس، یہِ چھُ رٲہِبس، یہِ چھُ سٲرسٕے عیٖسٲے قومس پرُن لا الہ الا اللہ محمد رسول اللہ۔ ذوالفقار ژوٚٹس کٲنٛسہِ سر؟ نہ۔ یانۍ دستِ مبارکن منٛز وٕچھُکھ ذوالفقار علی مرتضیٰ، تمامو پوٚر لا الہ الا اللہ محمد رسول اللہ۔ وٕچھِو ذوالفقار تہِ کۭژاہ کٲم چھِ کٔرمٕژ۔ اللهم صل على محمد وآل محمد۔ توے ونان میٖرن صٲب کیٛاہ، اسب و زن و شمشیر وفادار کسے دید۔ ییٚلہِ میٖرن صٲب یَتھ چھُ استاد محترم، پروردگار عالم تھٲوِن أمۍ سُنٛد سایہِ موٗجوٗد، حاضرین ہُنٛد سایہِ موٗجوٗد۔ مومنین، ییٚلہِ میٖرن اوس شعر لیکھان، أمِس اوس نہٕ دوٚیِم شعر گژھان کمپلیٖٹ زٕہٕنۍ۔ پتہٕ اوس غالب یِوان صُبحٲے، دوٚپُس، میٖرن کیٛاہ کوٚر؟ دوٚپُس، آز لیوٚکھ مےٚ یہِ شعر۔ پتہٕ اوس دوٚیِم بند لیکھان غالب۔ شعر کٔمۍ سٕنٛدِس ناوس اوس گژھان؟ محنت کٔمۍ سٕنٛز ٲس آسان؟ میٖرن صٲب۔ آز آو صُبحٲے غالب، ییٚلہِ گوس، دوٚپُس، میٖرن صٲب کیٛاہ کوٚرُتھ تیار؟ دوٚپُس، آز وَنَے نہٕ کینٛہہ۔ کیٛازِ وَنَکھ نہٕ؟ دوٚپُس، نہ حظ، آز وَنَے نہٕ کینٛہہ، مےٚ لَگن عمر، بہٕ کَرٕ پانَے یہِ کمپلیٖٹ۔ دوٚپنَس، کیٛاہ؟ مےٚ وَن۔ اَدٕ بہٕ وَنَے نہٕ کِہیٖنۍ، اگر بہٕ وَنہٕ تہِ شعر گوٚو چٲنِس ناوَس آز۔ ییٚلہِ زیادٕ کوٚرُن، دوٚپنَس، اسب و زن و شمشیر وفادار کسے دید۔ یہِ چھُ سوال اکھ۔ اسب کُس گوٚو؟ گُر۔ زن گٔے زوجہ۔ شمشیر گٔے ذوالفقار۔ گُر، زوجہ، ذوالفقار۔ یِم کُس چھُ سُہ شخص ییٚمِس ترٛٮ۪نوَے ٲسۍ وفادار؟ یہِ چھُ سوال۔ غالب چھُ وٕچھان، دَپان تواریٖخ لیکھ، غالبن دِتۍ ژھرٛٹھ۔ ییٚلہِ ژھرٛٹھ دِتِن، دوٚپنَس، واللہ قسم چھُم خۄداے سُنٛد، علی دید، علی دید، علی دید۔ اللهم صل على محمد وآل محمد۔ خدا کٔرنو دیٖن و دُنیا آباد۔ محبوب تہِ گٔے سراپا زن آسمان، تہِ گٔے سراپا۔ زن علانٕے تیغ کوہ برکہِ گاہ۔ دوست دارو کرٮ۪س برابر زڈ شاہ حیدر، کرٮ۪س برابر زڈ۔ سٲری ؤنۍ زِ مولا سٕنٛدِ لولہٕ جِنو اِنسان دِیَس خۄدا ثوابِ جِنو۔ محبوب کرٮ۪س برابر زڈ شاہ حیدر، کرٮ۪س برابر زڈ۔ خۄداہس سۭتۍ لولہٕ جِنو اِنسان، دِیَس خۄدا ثوابِ جِنو۔ سُہ رُتبہٕ ڈیٖشِتھ ملک ٲسۍ توشان، رُتبہٕ ڈیٖشِتھ ملک۔ کُفرِستان دیُتُن برہم کُفر۔ ژیر ما حظ گوٚو؟ سٮ۪ٹھاہ مۄختصر۔ حضرت زہرا سلام اللہ علیہا کٔرِن تُہُنٛد خانہٕ دیٖن دُنیا آباد۔ ییٚلہِ مرحبس پٮ۪ٹھ ذوالفقار کڑِ کشمشم شیرِ یزدان، علی مرتضیٰ علیہم السلام، کشمشم شیرِ یزدان۔ گوٚو تہِ گٔے سراپا زن آسمان۔ جبرائیل امین علیہم السلامس آو وننہٕ، اے جبرائیل، چٲنۍ سخت تریٖن مُشکِل، چٲنۍ سخت تریٖن مُشکِل۔ حضرت جبرائیل امین ونان، مےٚ ہسا تُل قومِ لوٗطٕکۍ 70 شہر پننٮ۪ن پرن پٮ۪ٹھ، مےٚ باسیو نہٕ وزنا کِہیٖنۍ۔ وزنِ ذوالفقار چھُم ونُن۔ مےٚ باسیو نہٕ وزنا۔ ییٚلہِ حضرت یوسف کہو بایو لوے چاہس منٛز، مےٚ آو خۄداے سُنٛد حُکم، گژھ جبرائیل پننٮ۪ن پرن پٮ۪ٹھ رٹُن حضرت یوسف علیہم السلام۔ مےٚ باسیو نہٕ بارا۔ اما ییٚلہِ مرحبس لوے ضرب شیرِ خۄداین، مےٚ آو خۄداے سُنٛد حُکم۔ ضرب اوس لویمُت علی مرتضیٰ علیہم السلام۔ مُقابل چھُ ذوالفقار تہٕ جبرائیل امینس۔ مُقابل چھُنہٕ علی مرتضیٰ علیہم السلام تہٕ جبرائیلس کِہیٖنۍ، کیازِ علی مرتضیٰ چھُ استادِ جبرائیل۔ مےٚ ہسا آو حُکم، ضرب اوس لویمُت شیرِ خۄداین، گژھ جبرائیل، پننٮ۪ن پرن پٮ۪ٹھ رٹھ وارِ ذوالفقار علی مرتضیٰ۔ بہٕ حظ ووتُس، مےٚ آو وننہٕ، اگر نہٕ پننٮ۪ن پرن پٮ۪ٹھ رٹکھ وارِ ذوالفقار، زٔمیٖنٕکۍ ستھ طبق گژھن ژھٮ۪نہٕ۔ قومِ لوٗطٕکۍ 70 شہر باسیٚم نہٕ کِہیٖنۍ، مگر یہِ ذوالفقار علی مرتضیٰ علیہ الصلوۃ والسلام وزن باسیٚم واریاہ زیادٕ۔ قومِ لوٗط کیو ستو شہرو کھۄتہٕ تہِ زیادٕ باسیوم یہِ وزن۔ قومِ لوٗط کیو ستو شہرو کھۄتہٕ تہِ باسیوم یہِ وزن زیادٕ۔ کرٮ۪س برابر زٕ اَڈٕ، شاہ حیدر کٕہٕنۍ تہِ تفاوت نہٕ، برابر زٕ حصہٕ، دِیَس خۄدا ثوابِ جِن و اِنس۔ سُہ رُتبہٕ ڈیٖشِتھ ملک۔ ملک ٲسۍ ژوٗرمِس عرشس پٮ۪ٹھ، جبرائیل امین اوس ژوٗرمِس عرشس پٮ۪ٹھ۔ یہِ وٕچھان، یہِ رُتبہٕ علی مرتضیٰ، اعجاز علی مرتضیٰ کر، ییٚمہِ ساتہٕ مرحبس زٕ حصہٕ کٔرِن، پکان چھِ برونٛٹھ علی مرتضیٰ، 800 من، 800 من وزنی دروازٕ۔ کمیُک؟ خیبر، قلعہ خیبرُک دروازٕ، یتھ 40 پہلوان، کٲشِر پٲٹھۍ چھِ ونان سنبلہٕ، سنبلہٕ ٲسۍ بران آسان، پتہٕ ٲسۍ ڈالان، دٔچھُن تہٕ کھووُر کران اتھ۔ سُے تُل دۄن اونٛگجن پٮ۪ٹھ علی مرتضیٰ علیہم السلامن۔ ییٚمہِ ساتہٕ ہندو شاعرن پوٚر نہ حظ یہِ جنگِ خیبر، سورُے پران پران ییٚلہِ مۄکلووُن پٔرِتھ، کیٛاہ دوٚپُن؟ ہے، بہٕ وَنہٕ ہا شعر اکھ علی مرتضیٰ علیہم السلام سٕنٛدِس خدمتس منٛز۔ کیٛاہ حظ ووٚنُن؟ دوٚپُن، غنیمت جانیے، غنیمت جانیے، دو انگلیوں پہ ہے درِ خیبر۔ غنیمت جانیے، دو انگلیوں پہ ہے درِ خیبر، گر پانچ انگلیاں ہوتی تو عرش و فرش بھی اٹھ جاتا۔ کرٛیک ونوٕ؟ تِہُنٛد رُتبہٕ روشن تار مہرما آز میرو۔ وقت تہٕ وقت تہِ مۄکلیو۔ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز ذِکر یتھ جملس منٛز، تُہنٛز زحمت تمام۔ کیٛاہ؟ بہلول دانا سمندر بٔٹھِس پٮ۪ٹھ بِہِتھ۔ ییٚلہِ بِہِتھ سمندرُک آب تُلان تراوان پیالس منٛز، لوٗکھ آس۔ بہلول، ژٕ کیٛاہ کران؟ دوٚپُس، بہٕ چھُس سمندرُک آب کران یتھ پیالس منٛز۔ دوٚپُس، ژٕ کیٛاہ ونان؟ سمندر یوٗتاہ بوٚڑ، یوٗتاہ لۄکُٹ پیالہٕ، اتھ منٛز کتہِ واتہِ سمندرُک آب؟ دوٚپُس، بہٕ ہا گٔے عمر سمجھاوان یی لوٗکن، یوٗتاہ بوٚڑ علی مرتضیٰ علیہ الصلوۃ والسلام کتہِ واتہِ انسان سٕنٛدٮ۪ن یِمن لۄکچن لۄکچن عقلن منٛز؟ یہِ چھُ سورُے مضموٗن تِہُنٛد رُتبہٕ روشن تر۔ از محروما لا فتیٰ الا علی، اے عیانو چھو۔ لا سیف الا ذوالفقار، دپان ذوالجلال۔ بس مےٚ مۄکلو مضموٗن۔ لا تبرا۔ لا گوٚو انکار۔ قل لا اسألکم، قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔ تمام محبت کرنے برباد۔ اگر بساوُن چھُے دلس منٛز محبت اہل بیت، یہِ کرِ چون دنیا تہِ آباد، آخرت تہِ آباد۔ کلام پروردگار، مزاج پروردگار۔ لا الہ الا اللہ، انکار کٕہٕنۍ چھُنہٕ الا اللہ بغیر۔ یِتھے پٲٹھۍ ووٚن مصنفن کیٛاہ؟ جبرائیل امین ژوٗرمِس عرشس پٮ۪ٹھ قصیدٕ ونان۔ لا فتیٰ، فتیٰ چھِ ونان جوانس، بہادرس۔ فے تے یے، یے چھُ پٮ۪ٹھ کَنۍ کھڑا الف، گوٚو جوان بہادر۔ لا فتیٰ، کٕہٕنۍ نسا چھُنہٕ جوان، کٕہٕنۍ نسا چھُنہٕ بہادر، فقط علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد وآل محمد۔ لا سیف الا ذوالفقار۔ سیف اللہ لقب دیُت مسلمانو خالد بن ولیدس تہِ۔ زانان معیشت پروردگار۔ مسلمان ونان خالد بن ولیدس تہِ سیف اللہ، ژوٗرمِس عرشس پٮ۪ٹھ قصیدٕ ونان جبرائیل امین، لا سیف الا ذوالفقار، لا سیف، تمامن ذوالفقار، تمامن تیغن، تمامن تلوارن انکار، الا ذوالفقار علی مرتضیٰ۔ اللهم صل على محمد وآل۔ یِہوٚے چھُ سُہ جنگِ خیبر، 39 دۄہ ٲسۍ گٔمٕتۍ۔ ییٚلہِ گٔے مرحب وٕچھُکھ تَتہِ، دوٚپُکھ، ؤلِو۔ ییٚلہِ مرحبن آو، دوٚپُکھ، نہ، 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 أسۍ چھِی نہٕ آمٕتۍ، أسۍ آے وٕچھنہِ یِتھَے پٲٹھۍ ژٔلۍ۔ ناو وَننٕچ چھَنہٕ ضوٚرَتھ کِہیٖنۍ۔ بیٛاکھ گوٚو، تٔمۍ تُج علم، دوٚپُن، بہٕ گژھٕ۔ ییٚلہِ وٕچھُن تَتہِ مرحب، تٔمۍ ترٛوو علم تٔتی تہٕ بیٛاکھ، نہ، وُنہِ آو نہٕ۔ بیٛاکھ گوٚو، ییٚلہِ گوٚو، سُہ گوٚو ژھوٚرُے، نظرا دِژٕن، اَتہِ وٕچھُن مرحب، تٔمۍ ترٛٲے پَنٕنۍ چپلی تٔتی، بوٗٹھ اوس لٲگِتھ، آو ژوٚل۔ ییٚلہِ ژوٚل، یِم آیہِ سٲری ژَلان ژَلان، 40مہِ دُہُک صُبح پھوٚل۔ خیمہٕ منٛز درٛاو نٮ۪بر رسول خدا۔ نادِ علیا مظہر العجائب، تجدہ عونا لک فی النوائب۔ کل ہم و غم سینجلی بعظمتک یا اللہ۔ محمد صلی اللہ علیہ وسلم۔ بولایتک یا علی، یا علی، یا علی علیہ السلام۔ اللهم صل على محمد وآل۔ شیرِ خداے سُنٛد ناو ہٮ۪تھ مُشکِل گوٚو آسان۔ رسول خدا صلی اللہ۔ مصنف کیٛاہ وَنان؟ أسۍ اَنون شفیع، أسۍ اَنون شفیع سُے دولہٕ۔ سُے شیرِ خدا چھُ شفیع، یُس رسوٗلِ خۄدایَس حضرت آدمس بکار آو۔ أسۍ اَنون شفیع سُے دۄہ۔ حضرت امیرو صاحب ذوالفقار۔ آز سانیو ژےٚ سوا کس ونو آگ سانیو۔ ؤدِو یتھ یِتھ پٲٹھۍ ودُن تگہِ۔ أسۍ اَنون شفیع سُے دۄہ۔ یا امام، جوانو، نرِ کڑو نٮ۪بر۔ آمُت آسہِ نا نوٗرِ علی مرتضیٰ۔ أسۍ اَنون شفیع سُے دۄہ۔ آگ سانیو۔ تبارکٕکۍ الفاظ دَپان، ییٚمہِ ساتہٕ دُعا آسہِ کَرُن علی مرتضیٰ شفیع، جناب زینبٕنۍ درٛی گژھٮ۪س وَنُن۔ دوٚپُس، یا شاہ، ژےٚ چھے درٛی جناب زینبٕنۍ۔ أسۍ چھِنہ آمٕتۍ جناب زینب، أسۍ چھِ آمٕتۍ امام حسینس واتنہِ۔ خۄدایا، بحق علی مرتضیٰ علیہ السلام، آز کر سانٮ۪ن مُشکلن آسان۔ أسۍ اَنون شفیع سُے بیٚیہِ کُس اَنون شفیع؟ خۄدایا، بیٚیہِ چھُے شفیع اطہار اہلِ تَلَس کٔڑِو اَتھٕ نٮ۪بر، صغیٖر و کبیٖر و بخش تہٕ گۄناہ صغیٖر۔ خۄدایا بخٕش تہٕ، بخٕش تہٕ شفا بیمار۔ تَلہٕ کُس کُس تٲج لد آمُت کربلایُک اسیٖرو، شفیع مالہِ کربلا۔ آگ سانیو أسۍ دٲدۍ لد چھِنا آگ۔ صبر، صبر، بلاے لوگو، بیٚہو نا پتھر۔ خدایا، قسم چھُے بیمارِ کربلا سُنٛد۔ یتھ گامس منٛز، یتھ گرس منٛز، یتھ مجلس منٛز کانٛہہ بیمار چھُ، خدایا، بحق زخمی پہلوی مبارک فاطمہ زہرا سلام اللہ، بحق مسافر شام بیمارِ کربلا، بحق انتظار بیمار فاطمہ سلام اللہ۔ خدایا، سارنٕے کر یتھ ساتس منٛز شفایہِ کامل عطا۔ خدایا، بخٕش تہٕ بیمار۔ شفیع مالہِ کربلا۔ آ کورِ مالیو چھُ کورٮ۪ن آسان مٲلۍ امان۔ ہاے خدایا، یۄس یہِ کورِ بابراوان، یۄس کورِ مالیُن سوران۔ احبابو، چھُ کورٮ۪ن آسان مٲلۍ۔ اسیٖرو بابہٕ چھُکھ مران سۄ کور گژھان۔ نہ، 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 کورِ مالیو، نَرِ تُلو جنابِ زینبس سۭتۍ۔ چھُ کورٮ۪ن آسان مٲلۍ۔ اے جوانو، بابہٕ چھُکھ مران سۄ کور گژھان۔ حضراتو، مسافر گٔے جناب زینب کربلا کِس میدانس منٛز۔ احبابو، نجف ترٲوِتھ یِکھ نا کوٗر لٲگِتھ۔ نہ کورِ مالٮ۪ن دِمہٕ تکلیف، نرِ تُلو جناب زینبس سۭتۍ۔ چھُ کورٮ۪ن آسان۔ چھُکھ مران سۄ کوٗر گژھان۔ جاین آسان۔ بہٕ چھُکھ مران ژٕ کوٚر گژھان چھُکھ مران ژٕ کوٚر گژھان۔ چھُ کورٮ۪ن آسان مٲلۍ امان۔ بَب چھُکھ مران، سۄ کوٗر گژھان أسیٖرو۔ اما مصنف کیٛاہ وَنان؟ آہ، دِیِو انصاف جنابِ زینبس۔ کیٛاہ گوٚو؟ بلاے لگے۔ شیرِ خۄداین یہِ بوو جنابِ زینبس، ژےٚ کیٛاہ یی کربلاہس منٛز پیش؟ جنابِ زینبن کیٛاہ ووٚد؟ مختصر چھُس کران۔ اُمید چھم تُہۍ دِیِو انصاف جنابِ زینبس۔ کیٛاہ ووٚد جنابِ زینب؟ آہ بابو، ژٕ سوٗزٮ۪ن عباس پہلوان۔ کھالنم شریٖرو ییٚلہِ روزِ دیوان خان۔ جوانو، اَمہِ تُلو حضرت عباسس سۭتۍ۔ احبابو، ژٕ سوٗزٮ۪ن عباس۔ ییٚلہِ روزِ دیوان خان۔ اما ووت کربلا شیرِ خدا، آو کربلا کِس میدانس منٛز۔ علی مرتضیٰ حسینا حسینا۔ یِم نا یا بس کٔرِتھ سیٖنس منٛز۔ کمہِ حالہٕ ووت علی مرتضیٰ؟ ووت پار کٔرِتھ اللہ اکبر، اللہ اکبر، چاک کٔرِتھ کفنس ووت علی مرتضیٰ۔ کمہِ حالہٕ ووت؟ ماتم ہٮ۪تھ۔ أسۍ تہِ ہٮ۪مو نا ماتم، أسۍ تہِ وَدو علی مرتضیٰ ہس سۭتۍ۔ کیٛاہ ووٚد شیرِ خۄداین؟ شاند پٮ۪ٹھ مالیل کریاس وٲلِتھ دستار۔ تازیدارے باب تاز۔ شاند پٮ۪ٹھ مالیل کریاس وٲلِتھ دستار باب تاز۔ کانٛہہ روزِ نہٕ اِنصاف دِنہٕ روٚس۔ پرٛٮ۪تھ اکھا أچھ وَدِ علی مرتضیٰ سۭتۍ۔ کیٛاہ ووٚدُن ییٚلہِ ووت کربلا؟ آ ودان حسین میانیو، ہون کٲنٛسہِ وَدِ۔ بہٕ وداے۔ مول آسان قبرِ منٛز تہِ لرِ لرِ۔ پوترو، بہٕ وداے۔ صبر بلایہِ لگو۔ پوترا، بہٕ ودے دۄہ بیٚیہِ نا پتھر۔ صبر علی مرتضیٰ کران لیلہٕ، ژھانڈان پننِس لولہٕ گوٚبرس مظلوٗمِ کربلاہس۔ آ پوترو، بہٕ یتھ کٔنۍ مٲدانس پھیران۔ وۄنۍ میدانس پھیران علی مرتضیٰ، ژھانڈان مظلوٗمِ کربلا۔ آ، یہِ سکیٖنہ ژھانڈان چھے پوترو، بہٕ یتھ کٔنۍ میدانس پھیران۔ صبر ییٚلہِ ژھانڈان أکِس جایہِ ووت علی مرتضیٰ۔ اَتہِ وُچھُن أکِس سرٛنٛڈرَس منٛز سر آمُت جُدا۔ بٲے صٲب، روزکھ نہ حظ پننہِ جایہِ استاد۔ ییٚلہِ ووت شاندس پٮ۪ٹھ۔ ییٚلہِ ووت، آ ودان پوترو، بہٕ وداے۔ نوجوانو، تسلی دِمو امام۔ حسینس علی اکبر نِس دۄکھس، تسلی دِمو علی مرتضیٰ مظلومِ کربلا سٕنٛدِس دۄکھس۔ بہٕ یتھ کٲنۍ مٲدانس پھیران نومے۔ خۄدا تھٲینو پوٚتُر سایہِ موٗجوٗد۔ زانہِ علی مرتضیٰ، زانہِ مظلوٗم۔ حسین میانیو، نومان بیابانن پھیرے۔ دَیہِ سُنٛد شیر آو زیر کربلہٕ کِس میدانس منٛز۔ ییٚلہِ ووت أکِس جایہِ، وُچھُن سر آمُت جُدا کرنہٕ پننِس لولہٕ گوٚبرس مظلوٗمِ کربلا۔ کیٛاہ کوٚر پوٚترِ ویرِ شیرِ خۄداین، علی مرتضیٰ ہن کیٛاہ کوٚر پوٚترِ ویرِ؟ ییٚلہِ ووت شاندس پٮ۪ٹھ، او مر گوٚو ہیٚیس باب سرور۔ ؤنۍ زَن، ؤنۍ زَن، چامنا پرزنانے بہٕ سارو۔ انصاف دِمو علی مرتضیٰ، بہٕ سارو۔ اُمید چھم کانٛہہ روزِ نہٕ بِہِتھ۔ کیٛاہ اوس ودان پوٚتُر مول شاندس پٮ۪ٹھ؟ آ پوٚترو، بابا۔ بابا دخلت باب چھِ سٲری۔